ये दुनिया छुई चलो सर कर مےٚ آز أمِس بَچَس رِزَلٹ کیٛاہ پاے کیٛاہ چھُن کوٚرمُت وٕنہِ بوز نہٕ مےٚ تہِ کیٚنٛہہ توتہِ وَنوس أسۍ عُمر صٲبا عُمر صٲبا آز چھُس نہٕ ہُزوٗمٕے گژھان عُمر صٲبا کیٛازِ بوزان چھُکھ نا ژٕ کَر کٲم ژٕ تَر گۄڈٕ یوٗرۍ وَل دٔچھتی پَہنَتھ وعلیکُم السلام بیٹا بہٕ کَرٕ دَرواز بنٛد بِہِتھٕے پَتھَر مےٚ چھِ ژےٚ کَتھ کَرٕنۍ کیٛاہ چھِ نہٕ ژےٚ گرٛینا وینا گژھان کہِ مےٚ چھِ پیٚوان کرٛیکھ ہَتھ کَرُن رِزَلٹ اوس نا درٛامُت بہٕ اوسُس رِزَلٹ وٕچھان پَنُن اَچھا رِزَلٹ وٕچھان اَتھ سۭتۍ بیوٗٹھُس أنٛدرٕ کَنہِ مےٚ ٲسۍ کَران فرٛینٛڈ تہِ فون دَپان ٲسۍ اَسہِ مِٹھٲے تہٕ چھُ گوٚمُت پاس مِٹھٲے سانہِ گَرٕ منٛز آسہِ نہٕ وٕنیُک تامَتھ مُسافِرَن بَتہٕ کھیوٚمُت ژٕ چھُکھا وَنان مِٹھٲے ژٕ گوٚوُکھ پاس تہٕ ٲس بٲگراوان مِٹھٲے یہِ حظ چھِ خوشی ہُنٛد دۄہ آسان بَجان ژےٚ کٔمۍ چھُنہ اوٚمتٕچ خوشی ہُنٛد دۄہ یہِ چھِ خوشی ہُنٛد دۄہ شِکَس لَدَس یُس نہٕ زانٛہہ پاسٕے گژھِ اَسہِ گژھِ سَتھ پیٖرِ گژھان پاس میون مول جنت گار تٔمۍ پٔر تیٖژ تعلیٖم تٔمِس گژھِ سٲرٕے وُمُر پاس گژھان اَسہِ چھِ اَسہِ نِش مِٹھاے پُل بٲگرو شِکَس لَس بٲگراوان نہ یِم نہٕ پاسٕے گٔے زانٛہہ یِم خاب چھِ وٕچھان أسۍ گژھو پاس گژھٕنۍ یِمے بٲگراوان مِٹھٲے اَسہِ چھا نوٚو دیُن پاسَس ژٕ وَن اَبا جان بہٕ کیٛاہ کَرٕ بہٕ کیٛاہ وَنہٕ فرٛٮ۪نٛڈَن پنٛنٮ۪ن بہٕ کیٛاہ وَنہٕ فرٛٮ۪نٛڈ ترٛاوُکھ ژٕ اُکُن ژٕ وَن پَنُن ژےٚ کیٛاہ چھُ آیَن خٲطرٕ کَرُن اَبا جان بہٕ رَٹہٕ نہٕ میڈِکَل کِہیٖنۍ بہٕ رَٹہٕ آرٹٕس آ اَصٕل سَبجَکٹ چھُ یہِ ژٕ گژھ دانٛدَن اگر ژٕ دانٛد واینہِ گژھکھ آرٹسہٕ نِش چھِ بہتر آرٹَس پٔرِتھ تہِ وایَکھ ژٕ دانٛدٕے بٔلۍ کَرَکھ ہُم ؤلی زایہِ وۄنۍ مۄکلے نہٕ حظ اَبا جان سُہ پَرنٕے وۄنۍ چھِنہٕ حظ سکوٗل تہِ گژھان کینٛہہ سکوٗل تہِ کٔرِکھ سٲلِم منٛز وۄنۍ چھِ پٮ۪وان پَران سٲلِم آن لاینٕے سانہِ گَرٕ منٛز چھُنہٕ آز آمُت کٕہٕنۍ شخص سُہ یُس میڈِکَل تہٕ بیٚیہِ کامٲرٕس وَرٲے رَٹہِ کینٛہہ ژٕ چھُکھ وَنان بہٕ رَٹَے آرٹٕس یِتھٮ۪ن حالاتَن منٛز ییٚلہِ کہِ زَن ژےٚ پَے چھےٚ وٕنکٮ۪نَس چھُ کَمپِٹِشَنُک زَمانہٕ چَلان ژےٚ چھُے وٕنکٮ۪نَس ضروٗری تہٕ ضروٗری میٛانہِ حِساب چھُے ژےٚ میڈِکَل رَٹُن اگر ژےٚ دِل ؤنی تہِ کینٛہہ تَتھ سۭتۍ چھُنہٕ مےٚ کینٛہہ مگر ژٕ ژَٹناوَکھ مےٚ نَس آرٹٕس رَٹہٕ سانیو سَتو پیٖرو چھُنہٕ آرٹٕس روٚٹمُت وۄنۍ چھُ گژھان وَنُن مُشکِل یِم آسان بوزان أمِس پِتٕر بٲیِس کُن وٕچھ وٕنہِ اوس تٔمِس پاس گژھان تٔمۍ ٲس میڈِکَلَس دِژمٕژ تھپھ کہِ بہٕ چھُس یوٗت بوٚڑ مےٚ آسہِ نہٕ تٔمِس بٲیِس دیُتمُت زٕہٕنۍ برونٛٹھ پَکنہٕ کُنہِ تہِ کارَس منٛز برونٛٹھ پَکنہٕ بہٕ نہ رَٹہٕ نہٕ اَبا جان میڈِکَل کینٛہہ أسۍ چھِنہ أسۍ چھِ یِوان اَمے ساتہٕ وٕٹھنہٕ ژٕ وٕچھ أمۍ سٕنٛدِس بَچَس کُن ترٛاو نظر رَس کھنٛڈ ژےٚ چھےٚ باسان آز تامَتھ مَکانَس منٛز گوٚوا سُہ برونٛہہ تٔمِس چھِ ترٛےٚ کَمرٕ مےٚ وَنو باتھروٗم تہِ سورُے تٔمِس ٲس وٕنہِ گۄڈنِچ زَنان مۄکلانٕے مےٚ ٲس تٔمۍ سٕنٛز برونٛٹھ مۄکلٲمٕژ مُمکِن چھُ سُہ گژھِ مےٚ برونٛہہ سُہ گوٚو مَرنَس اگر گژھِ تہِ برونٛہہ برونٛہہ کامَن نہٕ کینٛہہ مان مان چھَنہٕ عزت چھُ نَس ژَٹناوان ژٕ ؤتِس پٮ۪ٹھ ژےٚ چھُے میڈِکَل رَٹُن أمِس چھُے نہٕ ژےٚ برونٛہہ دیُن پَکنہٕ کینٛہہ ڈَبٕل میڈِکَل اگر کانٛہہ سَبجَکٹ آسہِ ژےٚ چھُے سُے رَٹُن آ اَمیُک تھٲیزِ خاص خیال کیٛازِ اگر یِم برونٛٹھ گٔے نا مےٚ لاش نیرِ ییٚتہِ ہیٚس تہٕ ہوش کٔرزِ وَتھ گژھ وۄتھ تھوٚد کَر مَشوَر پانَس سۭتۍ دٔستی پَہَنۍ تہٕ تیٚلہِ یِمَے بہٕ صُبحَس سۭتۍ ژٕ رَٹناوَتھ بہٕ سَبجَکٹ میڈِکَل نیر نیر دٔستی پَہَنۍ یِمَن کِتابَن نظر یِن پھیرَکھ اورٕ یورٕ یِمو تہِ وٕچھ یِمو کوتاہ تنٛگ چھُ آز بوٚنمُت بہٕ دِمہ یِمَن برونٛٹھ گژھنہٕ یِمَن مَے اوترٕ گانہٕ منٛز اَکھ گٲب اَلہٕ گٲبَن مےٚ پیٚیہِ زٕ مارنہِ گَرِ بہٕ دِمہٕ ہا أمِس برونٛہہ گژھنہٕ یَتھ حظ سُے کار أمِس وَنے مےٚ گاشہٕ لالَس یَتھ دَوا رَژھا چھَکٕنۍ چھٔچنَس چھَنَس نہٕ کِہیٖنۍ وۄنۍ کَتہِ فٕرسَت پانَس تیٚلہِ چھُ ڈیوٗٹی دۄہ پھٕٹراوُن گاشہٕ لالا بۄن گاشہٕ لالا تۄہہِ یُکُن یہِ چھُ پاس گوٚمُت مگر مےٚ نہ چھُنہٕ پوٗرٕ پَتہ کہِ یِتھ پٲٹھۍ وٕچھان مےٚ تہٕ مےٚ چھُ باسان پاسٕے مِٹھٲے
مٹھائی یہ کیا بہ گسا دکان پہ میں چھ من تہ نہ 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 ژٕ کر کٲم بہ گسا مٹھائی پانے اکھ چھکنا وہ کیا دوا رچھ نا اگر تو اس دک روپیا تا اکھ زو سوئی چھا کیا پان اگر نہ چھکا سے ات کھچ دو مشو بیماری پہ بے گسا بیمس بویس موبار کلا کر بو یو چھ چھن تو چھ سوئی ہا بالکل چھ میں روچ مو لکھ تس نیچی سین پہ ہا میچ پتا بہ گسا تم نظر ژ چھکنا دیا دوا بیان میں مٹھائی یہ چھ مبارک چھ کات گڑ انکلن گسن سوت چھ مالس بچا ہائے خدائی دبان چھس پھاتے یمن یہ پاش وتھی ات مکانس تھود پتہ بیے سان جائے پیٹھ کیا پائے گچھا چھا یہ ممکن تمے کیا گئی تہوی اوسک یہ سوچا امس بھائی اوسک دہوئے زاگا کیا گئی امس پراگ نماز شیطان چلی ہم دل منز شیہ امس سوچا نہ چھس نہ یہ کیا مغل دماغس مچھ یہ وان دپان چھس وتھی یہ پاش خبر پیا سانس مکانس پیٹھ کیا گئی بس دپان مے کیا اوس تم دہ قسمت تم دہ بہت گھرس من لجس یہ قسمت ات کیا کرے بو ات چھ پتہ تا رات تہ تلت ہمس بچس پریشانی سوس کے بچور اندر کے ودان دپان ایم برٹ نو نے میڈیکل اے گوے پرات میڈیکلس بے گوے ات 800 تے پان پتہ چھ پان پرمچی کتھ لکس 800 پرت یت من نہ بچس پنن مرضی آسہ سو کام نہ چھن پتہ بچہ ہکا کرت کیاز کرن یمن چھ آسان پھیرنی چک سامن پھیرے یہ گنڈیا یمن شرین سۭتۍ یہ کنے دربدری میڈیکل ییل ونمس راٹ دمانے گئیس بان کول لائی گو تور تہ سات چل کس ہکت بیا یہ خوش گسی کر پانے تہ کال بول راجائی ونی کرے مے کتھ زو یمس بچ کتا بچ پھر شم پنن بوز گسان پت ہور پکان پکان چھ بوئے مکائی مجھ شاید چھنس کم دن دوپ یہ مکائی کھسمت ہیور پہ خبر خیر تک پکان ژور سن پہ نت مس کی نیون کر راجس کریک یہ بوز السلام علیکم وعلیکم السلام ماشاء اللہ ٹھیک چھ بس صحت چھا ٹھیک شکر مالک رحمان تم چھا شو ٹھیکے اصل پٲٹھۍ اصل پٲٹھۍ دادا بوزما یہ چون بچہ عمر صاحب چھ پاس گوٚمُت اتھ پتہ یہ مےٚ دوٚپ گۄڈٕ گژھ مُبارکس توٗرۍ ہاے گوٚمُت ہا چھُ ژےٚ چھے باسان اسہِ چھُ کینٛہہ نوٚو دیُن اتھ پاس گژھنس ہاے نہ ہتا مےٚ کتہِ ووٚن تٔمۍ مُبارکس آیس خۄش گوٚوُس تتہِ نس مےٚ ترٛٲو کٲم وٲم أتی بہٕ اوسُس وارِ منٛز مےٚ دوٚپ گۄڈٕ گژھ مُبارکس بچہٕ لالس دردس پنُن نیٚچوٗ چھُ نہ دردِ سۭتی آسکھ آمُت تتہِ اوس یہِ بچہٕ تٔمِس کیاہ سُہ گوٚوا پاس سُہ چھُ پاسٕے چھُ شُکُر خۄدایس کُن چلو میون تہِ گوٚو پاسٕے تٔمِس کیاہ چھُ گۄڈٕ چھُنہٕ مےٚ باسان سُہ چھُ قٲبِل وٲبِل خاص ہے نہ پران چھُ اصل تیٚلہِ گژھِ ہے فیل خۄدا بچٲیِن سۄ پاس چھُ سۄ چھِ اصل پران سُہ چھُ بہتریٖن پران اصل لڑکہٕ وُنہِ آیس بہٕ ٲسٕم یہِ خاص کتھ وَنٕنۍ مےٚ دوٚپ بہٕ پرٛژھے ژےٚ پرناوان کیاہ وۄنۍ کیاہ پَرِ آرٹس چھُ رَٹُن کیٚنٛہہ میڈِکل میڈِکلس پرٛٮ۪تھ میڈِکل پران وٕنکیٚنس چھِ تِم حالات توتہِ تٔمِس پرٛژھزِ ژےٚ کیاہ چھُے کَرُن تٔمِس پرٛژھ مےٚ اچھا دَپیٛان بہٕ رَٹہٕ میڈِکل مےٚ مون مَسنہٕ آز چھِ حالات بیٹا خراب یہِ تٔمِس پَرُن اوس تٔمِس اگر میڈِکل اوس پَرُن ٲخٕر پَرُن چھُ تٔمِس اَسہِ ما چھُ پَرُن یا چھِ محنت تِمن کَرٕنۍ سُہ گژھِ ہا وٕترُن تہِ پَگاہ مےٚ دوٚپ بٔلۍ یہِ سختی مےٚ وَنے مانکھ وۄنۍ بوز بَچہٕ لالا کَتھ مےٚ چھُکھ بوے کونٛس بوے بَس ییٚتہِ اولاد بہٕ وَنا ییٖژ ہن میون اگر مانکھ مہٕ کَرو زور تٔمۍ چٲنۍ بَچن کیاہ کوٚروا نہ تٔمے روٚٹ میڈِکل سُہ بَنہِ میڈِکلٕے یہِ میڈِکل بوز نہ مےٚ اورٕ تہِ مےٚ کیازِ دیُت نہٕ تَس میڈِکل رَٹنہٕ یہِ بوز مےٚ یہِ چھِ کیٛاہ تھام بٮ۪مٲرۍ اللہ تعالیٰ دِیِن نجات مےٚ بوٗز اَمہِ سۭتۍ نَسا چھُنہٕ کِہیٖنۍ نیران اِنسانَس ہیوٗ نہ بَس لالا مےٚ وۄنۍ بوز تٕژ کَتھ وۄنۍ بوز میٛٲنۍ کَتھ ٹھنٛڈ دِلہِ سان بوز وٕنکیٚنَس نہ چھُنہٕ یِمَن نَیَن شُرٮ۪ن بَنان فورس کَرُن زور کَرُن کینٛہہ نہ ژٕ وٕچھ کۭتیاہ حٲدثہٕ چھِ وٕنکٮ۪ن گژھان صرف آبَس وۄٹھ پھٲسۍ کیٛاہ تام وجہ کیٛاہ ژٕ سورُے یی ییٚلہِ دَباو کوٚرہا گَرِکیو اَتھ کیٛاہ کَران بِچار مےٚ ووٚنُے مانکھ بشیٖر لالا مہٕ کَر زور أمِس پَرناوُن یہِ خۄش گژھٮ۪س پَرُن تی پَرناوُن مہٕ کَرُس فورس پَگاہ ہے خۄداے رٔچھِن ہیوٚر بۄن کوٚرُن پَتہٕ چھِ آسان میون بَچہٕ چھُ بَدَل تٔمِس چھُ گَرَس مان ژٕ سُہ گوٚژھ پَگاہ چَکَر تہِ کَرُن سُہ گوٚژھ گَرَن دَہَن پھیرُن تہِ وۄنۍ سُہ تہِ چھُ صحیح پَتا وۄنۍ یہِ أنِو مےٚ مِٹھٲے مےٚ بہٕ نیرَے وۄنۍ اَتہِ اپور چھے پَنٕنۍ مَرضی پھِر بی اگر اَکہِ لَٹٮ۪ن سونٛچَکھ بیٚیہِ مَشوَرٕ کَرَکھ میون مانَکھ پَرناوُن تہِ یہِ مَرضی پَنٕنۍ چھَس تَتہِ اپور چلو وۄنۍ پُشان ژٕ خۄدایَس بہٕ چھَس میٲنۍ چھےٚ یِہوٚے اَکھ گُزٲرِش وٕچھ مےٚ چھُکھ بوے بہٕ یُتھ وَننہٕ تیُتھ گژھِ کۄلَن تہٕ دٔریاوَن ژٕ ترٛاوُن پَنُن بَچہٕ پَرناوُن آرٹَس پَگاہ چھُ فٲیدٕ بہٕ نہ ہٮ۪کَس نہٕ زور کٔرِتھ یہِ خۄش گژھٮ۪س تہِ پَرِ اَدَر خۄدایَس حوال آیا مےٚ کَنَن پھوکھ بَرنہِ پَنُن بَچہٕ پنٛنہِ مَرضی پٮ۪ٹھ ہَتا کیٛاہ کَرِ میون بَچہٕ پنٛنہِ مَرضی پٮ۪ٹھ اَسہِ چھُنہٕ سُہ خاندانٕے اَسہِ یی مول موج اَسہِ ییٚتہِ چھُ تی گژھان بوتَن چھُکھا گوٚبرِیا کیٛاہ یہِ اوسُے آمُت پِتٕر وَننہٕ ہے مےٚ ترٛاو نہٕ بہٕ رَٹنو مےٚ بَچہٕ میڈِکَل مےٚ کَرے تٔمِس واریاہ کوٗشِش رَٹناوُن سُہ آرٹَس
مگر تٔمۍ نہ مون نہٕ یہِ کیٚنٛہہ. وۄنۍ کَر ژٕ مہربٲنی کٔرِتھ کٲم، ژٕ تھاو مےٚ عزت. ابا جِناب ژےٚ ووٚنمَے نہ مےٚ بہٕ نہ رَٹہٕ نہٕ میڈِکَل، رَٹہٕ نہٕ بہٕ بہٕ رَٹہٕ آٹوَس. ژےٚ ووٚنمَے مےٚ تیٚلہِ چھِ دانٛد واینہِ گژھُن، بیٚیہِ نہٕ ہٮ۪کَکھ نہٕ کٔرتھٕے کیٚنٛہہ. گژھِ کٲم مےٚ اَمہِ سۭتۍ. اَسہِ حظ چھِ یِمَن وۄنۍ چھُس چھُہَس بہٕ أنٛدرۍ کِنۍ زولمُت، مےٚ حظ چھُ نار ہیوٚتمُت أنٛدرۍ کِنۍ. یوٚتامَتھ بہٕ زِندٕ چھُس یِم نہ گژھن نہٕ اَسہِ برونٛہہ گژھٕنۍ. أمۍ سُنٛد بَچہِ رَٹہِ ہا میڈِکَل تہٕ ژٕ رَٹَکھ آٹٕس، یہِ گوٚو طوٗفان. ژےٚ چھی کُنہِ تہِ حالتَس منٛز میڈِکَل رَٹُن، اَمہِ خٲطرٕ اگر مےٚ خبر کیٛاہ تہِ پیٚیہِ کَرُن. نہ ابا جِناب بہٕ نہ رَٹَے نہٕ میڈِکَل، بہٕ رَٹَے آٹٕس. ژےٚ ووٚنمَے نہ مےٚ ژٕ رَٹ میڈِکَل، ژٕ کیٛازِ چھُکھ مےٚ کَران دٮ۪ماغ خۄشِک؟ بہٕ رَٹہٕ آٹٕس. ژٕ چھُکھ کَران وادَس واد، ژٕ چھُکھ کَران وادَس واد. بہٕ چھُس دَپان بٔنی کیٛازِ ژےٚ، ژٕ وٕچھ أمِس پیدرٕ بٲیِس کُن. بہٕ نہ رَٹنَے، مےٚ چھِنہٕ أمِس سۭتۍ کِہیٖنۍ، کیٛاہ کَرِ کیٛاہ نہٕ کَرِ. مےٚ چھُ رَٹُن آٹٕس. ژےٚ چھی رَٹُن میڈِکَل، ژےٚ چھی رَٹُن میڈِکَل. مےٚ چھِنہٕ زیادٕ کَتھٕ بوزنہِ کیٚنٛہہ، نہ دِمَے بہٕ پھٲش. نہ بہٕ ژَلہٕ تیٚلہِ گَرٕ منٛز، مگر بہٕ رَٹَے آٹٕس. ژٕ گژھ دَپا میٛانہِ ریشو برونٛٹھ کَنہِ، ژےٚ چھی کُنہِ تہِ حالتَس منٛز میڈِکَل رَٹُن. چون پیٖر رَٹہِ میڈِکَل، ژٕ رَٹَکھ نہٕ. دٮ۪ماغ کھیٚو یِمو شُرٮ۪ن. سُہ گوٚمُت پاگل، عقل چھُ چون. تٔمِس نِچو گوٚمُت پاس تٔتی بیٚہتھس آنٛگنَس منٛز. یہِ چھا غلط آفا، یہِ چھا غلط آفا؟ بیٚیہِ چھُ کانٛہہ مِٹھٲے ژھانٛڈنہِ، گژھِ بیٚہہ ژٕ آنٛگنَس منٛز بیٚہس. لُکن چھُ یی وَنان ییٚمہِ سُنٛد بَچہِ گوٚو پاس. بہٕ کھٮ۪مہٕ، مےٚ چھُ ذرا لُکن وۄنۍ مِٹھٲے دِنۍ، بہٕ پنٕنہِ پریشٲنی ژوٚٹمُت. اسلام علیکُم ناظرین، اَسہِ چھِ اُمید کہِ تۄہہِ آسہِ سون آزُک ویٖڈیو پَسنٛد آمُت. پَسنٛد یِنَس سۭتۍ سۭتۍ آسہِ تۄہہِ نصیحت تہِ سَمٕجھ تٔرمٕژٕے کہِ سانہِ ڈرٛامُک مُدا تہٕ مقصد کیٛاہ اوس. تہٕ بیٚیہِ چھِ سٲنۍ دوٚیِم گُزٲرِش رِکویسٹ تۄہہِ کہِ پٔتمیو کینٛژھو دۄہو پٮ۪ٹھ آو نہٕ ویٖڈیو تہِ کِہیٖنۍ نہٕ، تِکیٛازِ اَسہِ اوس نوٚو اٮ۪کٹَر اَکھ آمُت ڈرٛاماہَس منٛز یُس تۄہہِ آز وٕچھمُت تہِ آسہِ. أمۍ سُنٛد ناو چھُ شوکت صٲب، أمِس سۭتۍ کَرناوو أسۍ تُہُنٛد مُلاقات. یِم آسہِ تۄہہِ پنٛنہِ سۭتۍ کینٛہہ یَژھان وَنُن کینٛہہ خۄش خبر، تہٕ شوکت صٲب کَرَن تۄہہِ سۭتۍ کَتھ. کٲم کَرنَس یی ہے مَزٕ، الگٕے مَزٕ، یُس کہِ مےٚ وٕچھ تہِ وٕنکٮ۪نَس یِمَن سۭتۍ آو کٲم کَرنَس مَزٕ. اِنشاء اللہ برونٛہہ کُن تہِ کَرو یِمَن سۭتۍ کٲم. تہٕ باقٕے چھُ سانہِ طرفہٕ گُزٲرِش کہِ اگر تُہۍ یَژھان چھُو کہِ أسۍ گژھو برونٛہہ کُن بیٚیہِ نٔے نٔے ویٖڈیو بَناوٕنۍ، ماٹِویشنَل اِنٹَرٹینِنٛگ وغیرہ سٲلِم کانٛہہ ہر کُنہِ قٕسمٕکۍ ویٖڈیو، تہٕ تَمہِ خٲطرٕ گوٚو تیٚلہِ مہربٲنی تہٕ مہربٲنی کٔرِتھ سٲنۍ چَنَل کَرٕنۍ سَبسکرایب، بیل آیکان دَباوٕنۍ، نوٹفِکیشَن تھاوٕنۍ آلَس پٮ۪ٹھ سَپوٹ. باقٕے حضرات میٲنۍ، بہٕ چھُس نہٕ زیادٕ گُزٲرِش کران کیٚنٛہہ، نہ چھُ مےٚ بَنان زیادٕ گُزٲرِش کرنہِ، کیازِ میون چھُنہٕ پَتہٕ کٲنٛسہِ ہَٹہِ بۄنٕے وَسان. اَمہِ کِنۍ چھِ وۄنۍ میٲنۍ اکھ گُزٲرِش توتہِ، یہِ سٲنۍ چَنَل کٔرۍتو سَبسکرایب، بیٚیہِ ٲسۍ تو یِم سٲنۍ ڈراما شِیر کران. بیاکھ چیٖز، اگر تُہۍ یَژھان چھِو أسۍ گژھو برونٛٹھ پَکٕنۍ، تیٚلہِ چھِ اَسہِ تُہنٛدِ سَپوٹٕچ واریاہ ضوٚرَتھ. باقٕے اِنشاء اللہ رحمٰن، أسۍ مِلو بیٚکِس ویٖڈیوَس منٛز. توٚتَتھ تامَتھ گوٚو اَسَلامُ علیکُم.